سبحان الله والحمد لله ولا إله إلا الله الحمد لله، الحمد لله، الحمد لله، نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلل فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن محمدا عبده ورسوله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. كل نفس ذائقة الموت. آمنت بالله، صدق الله مولانا العظيم، وصدق رسوله النبي الكريم، والحمد لله رب العالمين. معزز سامعین کرام، زیٖٹھۍ زٕ، میرے بزرگو، دوستو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ وعلیکم السلام ورحمۃ اللہ وبرکاتہ۔ مےٚ کٔر تۄہہِ برونٛٹھ کنہِ قرآنِ کریٖمٕچ اکھ آیت کریٖمُک اکھ جُز تلاوت، یتھ منٛز اللہ تبارک و تعالیٰ چھِ فرماوان، "كل نفس ذائقة الموت۔" اتھ پٮ۪ٹھ روشنی ترٛاونہٕ برونٛٹھ چھُ مےٚ مُنٲسِب باسان أسۍ پرو اکھ نعتِ شریٖف اکھ، یتھ منٛز زن سٲری دِن انشاءاللہ ساتھ، سٲری کھسن برونٛٹھ برونٛٹھ اور نعتِ شریٖفس منٛز دِن ساتھ۔ صلى الله عليك يا رسول الله، وسلم عليك يا صلى الله عليك يا رسول الله، وسلم عليك يا نبی سٕنٛز دامن تہٕ کھسان، یہِ محفل چھِ باسان نوٗر۔ وسلم عليك يا رسول الله، چھم سنے مٕژ ماے دِل۔ یا رسول اللہ، بہٕ وٕچھِ ہا روضہٕ چونُے۔ بہٕ وٕچھِ ہا روضہٕ چونُے۔ وۄنۍ مدیٖنَس سٲری چھِنا یژھان مدیٖنَس گژھُن؟ سٲری چھِنا یژھان؟ بڑِ بڑِ۔ سٲری پرن بڑِ بڑِ، چھِنہٕ حظ ٹھیٖک؟ بہٕ وٕچھِ ہا روضہٕ چونُے۔ وۄنۍ مدیٖنَس وۄنۍ چھم سنے مٕژ ماے دِلس۔ واے نبی، چھُس بہٕ پرٛاران میانہِ نبیو۔ محبت سان۔ یس بلالس مان چھِ حض پرٛاران سۄے اُمید چھِ۔ وۄنۍ اَسہِ پانہٕ۔ کُس کُس پیاران ٹٲٹھِس نبیَس؟ کُس کُس پیاران؟ بڑِ بڑِ محبت سان۔ چھِ حض پرٛاران ٹاٹھۍ نبیو۔ چھُس بہٕ پرٛاران سۄے اُمید چھِ۔ وۄنۍ اَسہِ پانہٕ چنہٕ سنے منٛز واے دِلس۔ واے نبیو، وۄنۍ چھُس بہٕ لایان لول آلو۔ از مےٚ لولے چھُس بہٕ لایان لول آلو۔ از مےٚ لولے بہٕ، سٲری بٔڑۍ بٔڑۍ چھُس بہٕ لایان لول آلو۔ از اَسہِ لولے گرد منظور لول آلو۔ وۄنۍ مدیٖنہ، یا رسول اللہ، کٔرۍتو اَسہِ منظور یِم سٲنۍ لول آلو۔ وۄنۍ مدیٖنہ چھُ مےٚ تھٲومٕژ لول نامس پان بٔرۍ بٔرۍ چانۍ۔ سٲری بٔڑۍ بٔڑۍ چھِ اَسہِ تھٲومٕژ لول نامس پان حض بٔرۍ بٔرۍ۔ شوٗبی ہیم چانہِ سۭتی پان دانَے۔ وۄنۍ شوٗبہٕ حض یی ہیم چانہِ سۭتی پان دانَے۔ سرفرازس انتظارس دل قرار از۔ وۄنۍ سرفرازس انتظارس دل قرار۔ گاش اَنہٕ تہٕ ماش چھَم چٲنۍ از مدیٖنس۔ وۄنۍ گاش اَنہٕ تہٕ ماش چھِ اَسہِ چٲنۍ وۄنۍ مدیٖنس۔ وۄنۍ یا رسول اللہ چنٛگہٕ سنے منٛز واے دِل۔ واے نبیو، بہٕ وٕچھِ ہا روضے چونُے۔ مدیٖنس وۄنۍ چنٛگہٕ سنے منٛز واے دِلس۔ واے نبیو۔ بہرحال، یہِ اوس نعتِ رسول صلی اللہ تعالیٰ علیہ وسلم۔ مےٚ کَرے نعتِ برونٛٹھٕے عرض کہِ مےٚ کَرے قرآنِ پاکٕچ اَکھ آیت کریٖم، اَکھ جُز تِلاوت، یَتھ منٛز اللہ تبارک و تعالیٰ چھُ فرماوان، "كل نفس ذائقة الموت۔" گۄڈٕ چھِ اَسہِ بے حد حمد و ثنا رۄبِ کائناتس کُن، ییٚمۍ زن اَسہِ بیٚیہِ اَکہِ لٹہِ توفیٖق دیُت شبِ برات مناونہٕ دیُت۔ بے حد حمد و ثنا، بیٚیہِ یَتھ مسجد پاکس منٛز جمع گژھنُک توفیق دیُت۔ واریاہ چھِ تِم یِم زن پرُس شبِ برٲژ منٛز یَتھ مسجد منٛز موجود اوس، یَتھ مسجد منٛز موجود ٲسۍ اور آز چھِ ڈاپھ ترٲیِتھ مقبرن اندر۔ اَسہِ تہِ چھِ انشاءاللہ نظر تھاوٕنۍ برونٛٹھ کُن۔ شاہس پٮ۪ٹھ تہِ چھِنہٕ بھروسہٕ کینٛہہ، چھُس بہٕ، اَتھ پٮ۪ٹھ تہِ چھِنہٕ بھروسہٕ کینٛہہ۔ خبر دوٚیِم شاہ دِیا اللہ تبارک و تعالیٰ کھالنہٕ، نہ دِیا کھالنہٕ۔ بہرحال، مےٚ کرے آیت کریمُک اکھ جُز پیش، یَتھ منٛز اللہ تبارک و تعالیٰ چھُ فرماوان، "کل نفس ذائقۃ الموت"، یعنی موتُک مزٕ یُس چھُ، یہِ چھُ وُچھُن ہر أکِس چیٖزس حد کٔڑِتھ کینٛہہ۔ حتیٰ کہِ تۄہہِ آسیو وُچھمُت تہِ، راتھ حال حالٕے گُزریو اَسہِ ییٚتہِ نوجوان، اَڑیو دوٚپ زہر کھیوٚن، اَڑیو دوٚپ کیٛاہ تام کوٚرُن، اَڑیو دوٚپ خۄدکٔشی کٔرٕن۔ چلو، تٔمِس اوس ووتمُت اللہ تبارک و تعالیٰ سٕنٛدِ طرفہٕ، تٔمِس اوس ووتمُت، بہان چھِ گژھان کُنہِ چیٖزُک، چھِ حظ کِنہٕ نہ؟ سُہ چھُنہٕ زٕہٕنۍ ہٮ۪وان کٲنٛسہِ ہُنٛد موت پانَس پٮ۪ٹھ۔ بہرحال، أسۍ ٲسۍ کران کُلِچ کَتھ، ییٚلہِ أمِس یہِ ژَٹَن وول چھُ یِوان، اَمہِ ساتہٕ تہِ چھِ حضرت عزرائیل علیہ الصلوۃ والسلام یِوان، اور یہِ تہِ چھِنہٕ، یِتھ پٲٹھۍ یہِ اِنسانَس چھِنہ روح قبض کران، یِتھَے پٲٹھۍ کران اَتھ کُلِس تہِ روح قبض۔ أسۍ چھِنہ عام طور کران کٲم، اَتھ کُلِس ترٛاوان ٹاس، اَتھ کُلِس ترٛاوان چپاتھ، اَتھ کُلِس ترٛاوان لَتھ۔ أمِس کُلِس تہِ چھِ جان آسان۔ یہِ کُل دَپان، بہٕ تہِ دِمہٕ ہا واپَس کرٛٮ۪کھ، بہٕ تہِ لاہہِ ہا یورٕ واپَس۔ اگر تُہۍ اِنسانَس کٲنٛسہِ لَتھ ترٛٲیِو نا، اگر کٲنٛسہِ اِنسانَس یورٕ لَتھ ترٛاوو، خبر سُہ ما دِیہِ یورٕ جواب۔ مگر اَتھ کُلِس اگر أسۍ لَتھ چھِ ترٛاوان، یہِ چھُنہٕ اورٕ جواب دِوان۔ یہِ چھُ شُہُل اَسہِ خٲطرٕ دِوان، یہِ چھِ اَسے خٲطرٕ آسٲنی۔ مگر أسۍ تَمہِ پَتہٕ تہِ کَران اَتھ کُلِس کٲم، أسۍ ژھٕنان أتھۍ لَتھ، اور اگر أمِس زبان آسہِ ہے، خبر یہِ تہِ ما دِیہِ ہے پنٛنہِ ٲسہٕ جواب۔ یہِ وَنان اَمہِ ساتہٕ، "واے خۄداے، کاش مےٚ تہِ آسہِ ہے ژےٚ زبان دِژمٕژ، بہٕ تہِ دِمہٕ ہا یِمَن جوانَن جواب، بہٕ تہِ دِمہٕ ہا یِمَن اِنسانَن جواب، مےٚ ہسا کوٚر فلٲنۍ یِتھ پٲٹھۍ، بہٕ تہِ کَرٕ ہا تٔمِس واپَس۔" عام طور گژھِ وٕچھُن، کٲنٛسہِ ترٛٲیِو یِتھ پٲٹھۍ ٹاس، سُہ چھُ ترٛاوان زٕ ٹاس تورٕ واپَس۔ چھا ترٛاوان کِنہٕ نہ؟ کٲنٛسہِ وَنو بَڑِ، سُہ چھُ وَنان اورٕ تَمہِ کھۄتہٕ بَڑِ۔ کٲنٛسہِ چھِنہٕ آزٕ، اگر کٲنٛسہِ وَنہو نا، ژےٚ ہسا کوٚرُتھ یِتھ پٲٹھۍ، کٲنٛسہِ چھِنہٕ عزتُک چھِنہٕ کٲنٛسہِ وٮ۪پٲنی۔ کٲنٛسے چھِنہٕ عزتُک وٮ۪پان۔ بہرحال، أسۍ چھِ کَران موتٕچ کَتھ۔ یُس یہِ کُل چھُ آسان، کُلِس تہِ چھِ جان آسان، چھِ حظ ٹھیٖک؟ ییٚلہِ اکھ کٲفِر، ییٚلہِ اکھ مُشرِک، یُس نہٕ قرآنس پٮ۪ٹھ ایمان چھِ انان، یُس نہٕ قرآنس پٮ۪ٹھ ایمان چھِ انان کِہیٖنۍ، أسۍ کتھ پٮ۪ٹھ ایمان انان؟ أسۍ چھِ قرآنس پٮ۪ٹھ ایمان انان۔ آز برونٛٹھ 1400 ؤری حضور صلی اللہ علیہ وسلم ٲسۍ، اَسہِ ما وُچھ أچھو؟ کٲنٛسہِ ما وُچھ؟ ما وُچھ۔ أسۍ کتھ پٮ۪ٹھ عمل کران؟ قرآنس پٮ۪ٹھ عمل کران، احادیثن پٮ۪ٹھ عمل کران، کتاب پران تِمن پٮ۪ٹھ عمل کران، نبی پاک صلی اللہ تعالیٰ علیہ وسلم سٕنٛدٮ۪ن سُنتن پٮ۪ٹھ عمل کران۔ اَسہِ اوٚن تٔتھۍ پٮ۪ٹھ ایمان۔ کٲفِر دَپان، بہٕ اَنہٕ ایمان، بہٕ اَنہٕ تہٕ اَنہٕ کَتھ پٮ۪ٹھ؟ ییٚلہِ کٲفرَس تہِ زُو ٲخری وقت چھُ واتان، ییٚلہِ أمِس حضرت عزرائیل علیہ الصلوۃ والسلام چھِ یِوان روح قبض کرنہِ، اور اَمہِ روح قبض کرنہٕ برونٛٹھ أمِس دٔچھِنۍ تہِ یِوان فرشتہٕ بوزنہٕ، کھووُر تہِ یِوان فرشتہٕ بوزنہٕ۔ یہِ چارو طرف نظر دۄہراوان، أمِس چھِ یِوان ساروٕے طرفہٕ فرشتے فرشتے بوزنہٕ۔ اور اَمہِ ساتہٕ چھِ یہِ کٲفِر یُس آسان چھِ، أمِس چھِ گژھان دیٖنِ اِسلامُک واقعی، یہِ چھِ دَپان، نہ، دیٖنِ اِسلام چھِ پٔزۍ پٲٹھۍ کیٛاہ تام چیٖز۔ چھِ حظ ٹھیٖک؟ یہِ چھِ وَنان، نہ، یہِ دیٖنِ اِسلام چھِ کیٛاہ تام چیٖز، نہ، قرآن چھِ بِلکُل۔ حتیٰ اَتھ منٛز گۄڈٕنیتھٕے اللہ تبارک و تعالیٰ ہن فرمٲیِتھ، "ذالک لا ریب فیہ"، اَتھ کِتابہِ منٛز چھِنہٕ کانٛہہ شکٕے۔ یہِ چھِ خۄدایَن تورَے سوٗزمٕژ یہِ کِتاب، اَتھ منٛز تہِ کوٚر کٲفرو شک۔ اَتھ منٛز کوٚر اَسہِ پنٛنیو مُسلمانو تہِ بعض اوقات شک۔ واریاہ مُسلمان گٔے پھِرِتھ دیٖنِ اِسلام پٮ۪ٹھ، کٲفِر بنے، مُشرِک بنے اور گُمراہ تہِ گٔے واریاہ مُسلمان۔ مسلہٕ چھُ یُتُے کہِ یِم چھِنہٕ قرآنَس پٮ۪ٹھ عمل کران۔ آز وٕچھِو تُہۍ عام طور اگر سکوٗلُک ایگزام چھُ آسان بچس، تٔمِس چھِ 10 دۄہ برونٛٹھ گرِکۍ دَپان چھِ، "سکوٗلٕچ تیٲری کر، ایگزام چھی۔" کاش اَکہِ لٹہِ وَنہِ ہے یہِ موج أمِس، "تَلہ گوٚبریا تھوٚد وۄتھ، صُبحٲے قرآن شریٖفَس اَتھ نظر دِ۔" کاش صُبحٲے وَنہِ ہے أمِس موج، "تَلہ گوٚبرِ صُبحٕچ فجر نماز گٔیے، اَتھ تَلہ تھوٚد وۄتھ نماز پَر۔" چھا کانٛہہ تِژھ موج آز دَپان، یہِ چھُنا لۄکُٹ جوان، یہِ چھُنا وُنہِ معصوٗم، أمِس پٮ۪ٹھ چھِ نماز فرض؟ ہتو ییٚلہِ 10 وُہُر جوان گوٚو، ییٚلہِ 7 وُہُر جوان گوٚو، ییٚلہِ 7 وُہُر معصوٗم بچہِ چھِ آسان، أمِس پٮ۪ٹھ چھِ نماز فرض گژھان، چھا کِنہٕ کِہیٖنۍ؟ اگر 7 وٕہٕرۍ برونٛٹھٕے آسہِ ہے أمِس مٲلۍ ماجہِ عادت تھوٚومُت نٮ۪مازِ گژھنُک، ہو سکتا ہے أمِس ما گژھِ ہے برونٛٹھ کُن تہِ عادت، یہِ ما پرناوِ ہے پننٮ۪ن بچن تہِ پگاہ نٮ۪ماز۔ اگر یہِ مول موج أمِس نٮ۪ماز پرناوِ ہے، پگاہ کرِ ہے أمۍ سٕنٛدۍ شُرۍ کرن أمۍ سٕے دُعا أمِس مٲلِس، دپہِ ہے پگاہ یُتھُے مرنُک وقت واتٮ۪س، أمِس گژھِ ہے مرنس منٛز سختی آسان، یُس سختی مرنہٕ وِزِ آسٮ۪س، تمہِ ساتہٕ گژھٮ۪س آسان۔ بہرحال أسۍ ٲسۍ کتھ کران، یُتھُے کٲفرس چھِ یِوان روح قبض کرنہٕ، امہِ ساتہٕ چھِ أمِس ژۄنوَیو طرفہٕ فرشتہٕ یِوان بوزنہٕ۔ چھِ حظ ٹھیٖک؟ ییٚلہِ أمِس ژۄنوَیو طرفہٕ فرشتہٕ یِوان بوزنہٕ، یہِ کیٛاہ دَپان؟ وۄنۍ چھِ دیٖنِ اِسلام چھِ کیٛاہ تام چیٖز۔ بہٕ دَپہٕ ہا یہِ کٲفِر، بہٕ تہِ کَرٕ ہا حج، بہٕ تہِ دِمہٕ ہا زکوٰۃ، بہٕ تہِ پَرٕ ہا نٮ۪ماز، مگر أمۍ سُنٛد ایٖمان نہٕ اَمہِ ساتہٕ معتبر، أمۍ سُنٛد ایٖمان، یہِ اَنہِ ہا اَمہِ ساتہٕ ایٖمان، مگر فٲیدٕ نہٕ اَنُن، أمۍ سُنٛد ایٖمان اَنُن اَمہِ ساتہٕ بیکار، أمۍ سُنٛد ایٖمان لوٚگ نہٕ اَمہِ ساتہٕ کُنے۔ اور اَمہِ پَتہٕ یُتھُے حضرت عزرائیل علیہ الصلوۃ والسلام أمِس روح قبض کرنہِ چھِ یِوان، اور یُس یہِ کٔنٛڈۍ لوٗر، اَکھ پوشِش کٔنٛڈۍ لوٗر چھَنا آسان، فرماوان بعض کِتابَن منٛز چھُ آمُت، أمِس چھِ یِہوٚے، کٲفرَس چھِ یِوان یِہوٚے کٔنٛڈۍ لوٗر کھۄرٕ نٮ۪ٹہٕ کِنۍ تارنہٕ۔ چھا ٹھیٖک؟ یہِ چھِ یِوان أمِس کھۄرٕ نٮ۪ٹہٕ کِنۍ تارنہٕ، ٲسہٕ کِنۍ چھَس یِوان کَڑنہٕ۔ ییٖتیٛاہ یہِ شاہ ہیٚکہِ نِتھ، ییٖتیٛاہَن دَرَن منٛز چھِ أمِس روح یِوان کَڑنہٕ۔ کۭتیٛاہَن؟ ییٖتیٛاہ یہِ شاہ ہیٚکہِ نِتھ ییٖتِس ٹایمَس منٛز۔ أسۍ کیٛاہ دَپان؟ دَپان فلٲنِس گوٚو نہٕ آز ہُمۍ سُنٛد، تٔمِس اوس مَرُن، تٔمِس گوٚو نہٕ فلٲنۍ سُنٛد یہِ مُلاقات نصیٖبَس کِہیٖنۍ، تٔمِس گوٚو نہٕ فلٲنۍ سُنٛد ترٛیش قطرٕ نصیٖبَس۔ تٔمِس ہسا حضرت عزرائیل علیہ الصلوۃ والسلام برونٛہہ کَنہِ، سُہ کٔمۍ سُنٛد مُلاقات کَرِ؟ ییٚلہِ أمِس کٲفرَس یہِ روح چھِ یِوان قبض کرنہٕ، اور اَمہِ پَتہٕ چھِ یہِ، یُس یہِ روح چھِ آسان، ہر أکۍ سُنٛد روح، بعض لُکھ چھِ دَپان، یُس یہِ روح أکِس بدنہٕ منٛز چھِ نیران، دَپان چھِ، ییٚلہِ کانٛہہ گُزران چھِ، أمۍ سُنٛد یہِ روح یُس نیران چھِ، بعض لُکھ دَپان، یہِ چھِ گژھان بیٚیہِ کُنہِ، یہِ چھِ گژھان، مثال کے طور کٲنٛسہِ جانوَرَس منٛز چھِ یہِ روح گژھان، یہِ چھِ بیٚیہِ کُنہِ بدنَس منٛز گژھان اور یہِ روح چھِ گژھان زِندٕ۔ مگر نہ، یہِ چھِ غلط۔ یُس اَتھ سونٛچَس منٛز بیٚہہِ، زانُن گژھِ، تٔمۍ کوٚر کُفر، سُہ بَنیو کٲفِر۔ چھِ حظ ٹھیٖک؟ یہِ چھُ کٲفرٕ سُنٛد سونٛچ، کیٛازِ یُس یہِ روح چھِ آسان، یہِ چھِ اَکے لَٹہِ اِنسان سٕنٛدِ منٛز درٛاو، یہِ چھِ عالمِ برزخس منٛز موٗجوٗد روزان۔ عالمِ برزخ چھِ اَکھ عالم، یُس زَن یَتھ درمیان چھِ، یَتھ آسمانَس تہٕ زٔمیٖنَس درمیان چھِ، تَتھ چھِ وَنان عالمِ برزخ، یُس زَن ییٚمہِ کھۄتہٕ تہِ بوٚڑ چھِ۔ اَمیُک یہِ عالمِ برزخ یُس چھِ، اَتھ منٛز چھِ ہر کانٛہہ تیُتھ فیسلٹی یُس تہِ زَن یَتھ دُنیاہَس منٛز چھِ۔ اَمِکۍ روح چھِ، یِم اِنسانَن ہِنٛدۍ روح چھِ، یِم چھِ تا دورِ قیامتَس تام تٔتی روزان۔ اور یُس کٲفرٕ سُنٛد روح چھِ آسان، یہِ چھِ جہنم کِس ژٔکِس تَل ٹرٛنٛکَس منٛز بنٛد روزان۔ ییٚلہِ قیامت تہِ برپا گژھِ نا، تَمہِ ساتہٕ تہِ یی نہٕ کٲفرَن ہِنٛدۍ روح یَلہٕ ترٛاونہٕ۔ کٲفرَن ہُنٛد روح یی نہٕ تَمہِ ساتہٕ تہِ یَلہٕ ترٛاونہٕ کِہیٖنۍ۔ البتہ یُس مُسلمان آسہِ، ییٚمۍ ایٖمان آسہِ اوٚنمُت رسول اللہ صلی اللہ تعالیٰ علیہ وسلمس پٮ۪ٹھ، ییٚمۍ نہٕ رسول اللہ صلی اللہ تعالیٰ علیہ وسلم اوس وُچھمُت کِہیٖنۍ، بن دیکھے اس نے ایمان لایا، لیکن ایمان لایا کس باتوں پہ لایا؟ اس نے صرف ایمان لایا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم کی باتوں پر، اس کی سنتوں پہ ایمان لایا، اس کی باتوں پہ عمل کی، وہ سنتیں اپنائی اس نے، اور پھر اس نے وہ ایمان لایا۔ اب کافر کو بولو، کافر کہتا ہے، میں ایمان لاؤں تو کس پہ لاؤں؟ جب مسلمان کا یہ روح قبض کیا جاتا ہے، جب حضرت عزرائیل علیہ الصلوۃ والسلام أمِس برونٛٹھ کُن چھُنا یِوان مُسلمانَس، ییٚلہِ أمۍ سُنٛد روح چھُنا قبض آسان کَرُن، حضرت عزرائیل علیہ الصلوۃ والسلام گۄڈٕ دِوان نظر، اَتہِ ما چھُ تیُتھ کانٛہہ چیٖزا ییٚمہِ سۭتۍ مےٚ ڈر یی، ییٚمہِ سۭتۍ مےٚ خوف یی۔ ییٚلہِ اندر اژان حضرت عزرائیل علیہ الصلوۃ والسلام أمِس کُن نظر کران، اَتہِ اگر یہِ گۄناہ گار آسان، یہِ کران أمۍ سٕنٛدِ سختی سان کران، تھوڑا بہت زیادٕ پہن سختی کران، أمۍ سُنٛد روح کران قبض۔ اور یُس یہِ ثواب گار چھُنہ آسان، یِم عملہٕ چھِ آسان کَرِمَژ، یِم اَصٕل نیک کامہِ چھِ آسان کَرِمَژ، أمۍ سُنٛد روح چھُ یِوان تِتھ پٲٹھۍ قبض کرنہٕ، یِتھ پٲٹھۍ پوش چھِ کٲنٛسہِ نستہِ تَل تھاوان، سُہ کوتاہ مُشُک ہیٚیہِ نِتھ تَتھ۔ حتیٰ کہِ کوتاہ مُشُک نِوُن بس یُتُے، یُتُے چھُ یِوان أمِس، یُس یہِ نیک اِنسان چھُ آسان، أمۍ سُنٛد روح چھُ یِتھَے پٲٹھۍ یِوان قبض کرنہٕ۔ وۄنۍ یُس گۄناہ گار چھُ آسان، مُسلمان یُس گۄناہ گار چھُ آسان، اور اَمہِ پتہٕ أمۍ سُنٛد روح تہِ یِوان قبض کرنہٕ، اَمہِ ساتہٕ تہِ یِوان، یُس یہِ مُسلمان چھُ آسان، أمِس تہِ یِوان چارو طرفہٕ فرشتہٕ، أمِس یِوان چارو طرفہٕ فرشتہٕ۔ یُس یِم فرشتہٕ چھِ آسان، یِم چھِ آسان رحمت کہِ فرشتہٕ۔ یُس یہِ نیک اِنسان چھُ آسان، أمِس نِش چھِ آسان رحمت کہِ فرشتہٕ۔ لیکن اگر کٲفرس کُن نظر ترٛاوو، تٔمِس نِش چھِ آسان جہنم کہِ فرشتہٕ۔ سُہ کران تَمہِ ساتہٕ دَپان، نہ، ایٖمان چھُ اَنُن، مگر وۄنۍ کَتھ پٮ۪ٹھ اَنُن؟ اَمہِ ساتہٕ چھُنہٕ أمۍ سُنٛد ایٖمان آسان معتبر اَنُن کِہیٖنۍ۔ مُسلمان سُنٛد یُس روح چھُ آسان، یہِ چھِ بعض اوقات یہِ تہِ چھُ عالمِ برزخس منٛز موجوٗد روزان۔ بعض کِتابن منٛز چھُ آمُت، یُس یہِ یتھ أمِس یِژھ عملہٕ آسن، تٔمِس تتھ جایہِ روح روزِ۔ چھِ حظ ٹھیٖک؟ بعض اوقات چھِ ونان کِتابن منٛز چھِ، مےٚ چھِ واریاہن جاین پوٚرمُت، مےٚ وُچھ واریاہن جاین لیکھِتھ تہِ، بعض اوقات یِم چھِ دپان، یُس ییٚمِس عمل آسہِ، تٔمِس تتھ جایہِ روح روزِ۔ اڑٮ۪ن ہُنٛد روح چھُ روزان عرشِ اعلیٰ ہس پٮ۪ٹھ، اڑٮ۪ن ہُنٛد چھُ روزان عرشِ اعلیٰ ہس بۄنہٕ کنہِ، اڑٮ۪ن ہُنٛد روح چھُ روزان آبِ زمزمس منٛز، اڑٮ۪ن ہُنٛد روح چھُ روزان تِہنٛدٮ۪ن قبرن پٮ۪ٹھ، اڑٮ۪ن ہُنٛد روح چھُ روزان تِہنٛدٮ۪ن قبرن منٛز۔ چھِ حظ ٹھیٖک؟ امہِ پتہٕ ییٚلہِ یہِ أمۍ سُنٛد روح چھُ یِوان قبض کرنہٕ، یہِ چھِ بعض اوقات چھِ مےٚ پوٚرمُت، یہِ چھِ عالمِ برزخس منٛز روزان، بعض اوقات چھِ مےٚ پوٚرمُت، یہِ چھِ روزان عرشِ اعلیٰ ہس پٮ۪ٹھ، ییٚمِس یِژھ عملہٕ آسن، تٔمِس تتھ جایہِ روح چھِ روزان۔ بہرحال، اَسہِ چھِ کتھ کرٕنۍ، یُس زن سٲنۍ مُسلمان چھِ، اگر جمعہ نماز تہِ چھِ گژھان أسۍ، 12 رکعت چھِ نہ حظ پرٕنۍ؟ 12 چھِ پرٕنۍ۔ عام طور گژھِ نظر تھاوٕنۍ، وۄنۍ چھِ امام صٲبس آسان سلام پھِرنَے، پٔتۍ کِنۍ چھِ مسجد آسان خٲلی۔ وجہ کیٛاہ؟ ماجرا کیٛاہ؟ بس یُتُے، یِم سٲنۍ مُسلمان چھِ، یِمو چھُ پنُن پان پانے بِگوڑمُت، یِمو پنُن دیٖنِ اسلام پانے بِگوڑمُت۔ اگر آز کٲنٛسہِ بچس دپو نا، ژٕ کر کٲم، فلٲنۍ جایہِ گژھ، یِتھ پٲٹھۍ چھِ غلط کٲم کرٕنۍ، واللہ، یہِ چھُسو قسم ہاوان، خۄدا سُنٛد قسم چھُسو ہاوان تۄہہِ بہٕ۔ یِتھ پٲٹھۍ دورِ اکھ أکۍ دَو تُلہِ تور۔ وۄنۍ اگر دَپُس نا، فلٲنۍ جایہِ چھِ یِتھ پٲٹھۍ قرآن پرناوان، واللہ، اگر کانٛہہ بچہِ چھُ قرآن پرنہٕ خٲطرٕ تیار گژھان آسہِ۔ اگر کٲنٛسہِ بچس دَپو نا، دارالعلوم چھُے گژھُن، زن چھِ تٔمِس باسان، مےٚ چھِ اکھ پہاڑ پھٕٹراوُن۔ أکِس بچس دَپ، فلٲنۍ جایہِ چھُے موٚزوٗرۍ گژھُن، یہِ موٚزوٗرۍ کرٕنۍ چھِ یہِ برداشت کران، مگر دیٖنِ اسلامٕچ تعلیٖم چھِنہٕ برداشت کران۔ حتیٰ کہِ یہِ چھُ، تُہۍ وٕچھِو، یُس قرآن چھُ، یہِ چھُ پَیہِ ہر کُنہِ جایہِ، یہِ چھُ اَسہِ تور خٲطرٕ سۭتۍ۔ یُس دیٖن، یِم باقی سکوٗل تعلیٖم، یِم چھِ اَسہِ ییٚتہِ سۭتۍ۔ بہٕ چھُس نہٕ دَپان تُہۍ پٔرِو دیٖنِ اسلامٕے یوت، بہٕ چھُس دَپان تُہۍ پٔرِو سکوٗل تہِ، مگر اَتھ سۭتۍ تھٲیِو، کم از کم تھٲیِو قرآنَس سۭتۍ ٹچ۔ بعض اوقات چھِ مےٚ تِم تہِ گَرٕ وٕچھمٕتۍ، خۄدا سُنٛد قسم چھِ مےٚ تِم گَرٕ وٕچھمٕتۍ، یِمَن زَن مےٚ قرآن وٕچھمٕتۍ طاقچَن پٮ۪ٹھ، یِمَن زَن غرض ٲس، تیٖژاہ غرض، سکوٗل کِتابَن دۄہَس دِوان ترٛیٚیہِ لَٹہِ پھَش، قرآنَس نہٕ اَکہِ لَٹہِ دِوان پھَش نہٕ کینٛہہ۔ عام طور گژھِ آزماوُن، گرِ تہِ آسہِ کٲنٛسہِ قرآن، تَتھ کُن آسہِ نہٕ ہفتس منٛز اکھ نظر تہِ ترٛاوان کینٛہہ۔ انگلش کِتاب آسہِ، تَتھ چھِ ترٛیٚیہِ لٹہِ یِوان دۄہس صفٲیی کرنہٕ۔ چھِ حظ کِنہٕ نہ؟ اَسہِ کُس، اگر أسۍ مُسلمان چھِ، أسۍ چھِ خٲلی نامن ہٕنٛدۍ مُسلمان۔ سون ناوٕے یوت چھُ مُسلمان، مگر ہم کام کے مسلمان نہیں ہیں۔ اَسہِ چھُ پانس تھوٚمُت ژھوٚرُے ناو مُسلمان۔ اگر أسۍ پننِس مُسلمٲنی پٮ۪ٹھ آسہِ ہے نا درمدار تھوٚومُت، اَتھ پٮ۪ٹھ آسن نا عملہٕ کَرِمَژ۔ اگر کانٛہہ ہتہٕ منٛز اگر 10% نماز چھِ نا پران، خٲلی 10% پران نماز، تَتھ منٛز تہِ چھِ 9% تِم، یِم زن أڑٕے نماز چھِ پران۔ حضور صلی اللہ تعالیٰ علیہ وسلم ٲس اَکہِ لٹہِ پننٮ۪ن صحابن فرماوان ٲسِکھ کہِ ساروی کھۄتہٕ بوٚڑ ژوٗر چھُوا تۄہہِ پتہ کُس چھُ؟ دوٚپنَس، نہ حظ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، اَسہِ فرمٲے نا کُس چھُ ساروی کھۄتہٕ بوٚڑ ژوٗر؟ دوٚپُس، ساروی کھۄتہٕ بوٚڑ ژوٗر گوٚو سُہ یُس زن نمازِ منٛز ژوٗر کرِ۔ دوٚپنَس، نمازِ منٛز کِتھ پٲٹھۍ یی ژوٗر کرنہٕ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم؟ فرمووُس، تۄہہِ چھوا پتہ میانیو صحابیو، میٲنۍ امت آسن تِم، نماز آسن پران، مسجد منٛز آسن گژھان، پانٛژھ ٹایم نماز آسن پران، مگر تِہنٛز نماز آسہِ نہٕ تالہ ہیوٚر کھسان کِہیٖنۍ۔ وجہ کیٛاہ؟ ماجرا کیٛاہ؟ بس وجہ چھُ یُتُے کہِ یِم لوٗکھ نماز چھِ پران، یِم چھِنہٕ رکوع تہِ سیوٚد کران، قیام آسن نہٕ سیوٚد کران کِہیٖنۍ، رکوع آسن نہٕ سیوٚد کران کِہیٖنۍ، التحیات آسن نہٕ پوٗرٕ کران کِہیٖنۍ۔ وجہ کیٛاہ؟ مُسلمان دپان، فلٲنۍ جایہِ چھُم نہٕ آز دُکانس پٮ۪ٹھ بِہُن، آز چھُم نہٕ فِستٲنۍ جایہِ گژھُن، آز چھُم نہٕ رشتہٕ دارن ہُنٛد گژھُن۔ نماز خٲطرٕ چھِنہٕ یہِ 5 منٹ ہٮ۪کان کٔڑِتھ کینٛہہ۔ واللہ اگر أسۍ نظر ترٛاوو، سٲنۍ لونڈٕ آسان نماز ٹایمہٕ یپٲرۍ دُکان پٮ۪نٛجن پٮ۪ٹھ ریکارڈ بوزنہٕ خٲطرٕ تیار، مگر ییٚلہِ أسۍ نظر ترٛاوو پننِس مُسلمانس پٮ۪ٹھ، یہِ ریکارڈ بوزنہٕ خٲطرٕ تیار روزان، مگر نماز خٲطرٕ نہٕ تیار روزان کینٛہہ۔ خٲلی دپان بس اکٲے کتھ ونان، اِیر فون آسان کنس منٛز، بانگ گیا، ژھوکُن نیرو سایڈس کُن، ریکارڈ تھاوو لوٚت۔ اگر یُتُے چھُ، أسۍ وَنو ریکارڈ تھاوو لوٚت، ٹی وی کَرو بنٛد، حتیٰ کہِ بعض اوقات چھِ مےٚ واریاہَن جایَن یِتھ پٲٹھۍ وٕچھمُت، ٹی وی یَس چھِ آواز کَران کَم، کیٛاہ دٔلیٖل بانگ پٔرٕکھ؟ ییٚلہِ ٹی وی یَس کَرو آواز کَم، اَمہِ سۭتۍ کُس فرق پیٚیہِ؟ اگر بنٛدٕے ژھٕنو مِنٹَن 20 کٔرِتھ، 20 مِنٹو سۭتۍ پیٚیہِ نہٕ اَسہِ کٕہٕنۍ فرق، ما حظ پیٚیہِ؟ اگر 20 مِنٹَن نماز پٔر، اَسہِ ما پیٚیہِ کانٛہہ فرق؟ تُہۍ وٕچھِو بعض اوقات ییٚلہِ اذان ٲس گژھان، قرآن چھُ بنٛد یِوان کرنہٕ، چھِ حظ؟ ٹی وی کُس چیٖز چھُ قرآنس نِش؟ ٹی وی کُس چیٖز چھُ؟ تیٚلہِ ہٮ۪کو قرآن تہِ یَلَے تھٲیِتھ، قرآن ہٮ۪کو یَلَے تھٲیِتھ، پَرہو نہٕ کِہیٖنۍ، چھُنہٕ حظ؟ ٹی وی کُس چیٖز چھُ قرآنَس سۭتۍ؟ ٹی وی چھُ یَلہٕ یِوان تھاونہٕ، شکل چھِ یِوان خۄدا سُنٛد قسم وٕچھنہٕ، مگر یہِ چھُنہٕ یِوان وٕچھنہٕ کینٛہہ۔ قرآنے ہورٕ بنٛد آو کرنہٕ۔ یِم مُسلمان وٕچھتو کِتھ چھِ آز گٔمٕتۍ، ٹی وی چھِ یَلہٕ تھاوان، مگر یہِ قرآن یُتھُے بنٛد آو کرنہٕ، ٹی وی چھِ یَلہٕ تھاوان اذان ہِنٛدِ ٹایمہٕ۔ یُتھ مسلمان، یہ نام کے مسلمان ہیں، کام کا کوئی مسلمان ہے ہی نہیں، خدا کی قسم۔ جہاں جب بھی دیکھو، مسلمان ہی بگڑتے جا رہے ہیں۔ کشمیٖرس آسہِ نا آزٲدی آمٕژ؟ یہِ کُس مسلہٕ چھُ؟ سانہِ ماجہِ بیٚنہِ نیران شامس، گۄڈٕ کران کٲم، پگاہ گوٚو کھالُن مولوی صٲبس خطا۔ مولوی صٲب، فلٲنۍ کوٗر حظ ٲس یِتھ پٲٹھۍ، تٔمِس ٲسۍ ٹایٹ پلو لگٲومٕتۍ۔ سۄ ہا دپان گۄڈٕ گرِ مٲلِس، میانہِ بابا، بہٕ گٔژھا ٹھیٖک؟ مٲلۍ دیُتنس پلو أنِتھ۔ امہِ پتہٕ دوٚپنس، کوٗری، ژٕ لاگاو یِم، ژےٚ پٮ۪ٹھ کِتھۍ گژھن یِم؟ ییٚلہِ پلو لگاوان، امہِ پتہٕ ہاوان گۄڈٕ ماجہِ، موجی، بہٕ گٔیسے ٹھیٖک؟ موج دپان، بالکل ٹھیٖک گٔے۔ امہِ پتہٕ ہاوان بٲیِس، تمہِ پتہٕ ہاوان مٲلِس۔ ییٚلہِ یہِ امہِ پتہٕ مٲلِس ماجہِ بیٚنہِ ہاوان، رشتہٕ دارن ہاوان، تمہِ پتہٕ ییٚلہِ یہِ بازر کُن نیران، کاش اکھ مُسلمان وۄتھِ ہے تیُتھ أمِس بیٚنہِ کُن، کاش تیُتھ بویا وۄتھِ ہے أمِس بیٚنہِ کُن، دَپٮ۪س، بیٚنہِ، یہِ نہ چھُنہٕ شوٗبان، کم از کم تیُتھ حیا کرِ، یُس تۄہہِ گژھِ شوٗبُن۔ یِم پلو شوٗبن نہٕ اَسہِ لاگٕنۍ۔ چھا تیُتھ کانٛہہ مُسلمانا یُس پننہِ بیٚنہِ آز تام وَنہِ؟ پگاہ گوٚو وَنُن مولوی صٲبَس، مولوی صٲبَن کٔر نا راتھ نصیحت؟ اَوا، کٔرٕن نصیحت۔ سُہ گوٚو پانَس، أسۍ گٔے پانَس، اَکہِ کَن ترٛوو، بیٚیہِ اَکہِ کَن بوٗز، بیٚیہِ کَن ترٛوو۔ یہِ کیٛاہ فٲیدٕ آو؟ مولوی صٲبَن پوٚر ییٚتٮ۪تھ واز، مولوی صٲب ووٚتھ، أمۍ کوٚر گنٹس أڑِس تبلیٖغ، اَمہِ پتہٕ درٛاو مولوی صٲب، یہِ درٛاو گرٕ، بیٚیہِ اوس سُے معاشرٕ۔ اگر أسۍ کٲنٛسہِ پٮ۪ٹھ عمل، اگر کُنہِ چیٖزس پٮ۪ٹھ عمل کرو، اَسہِ پیٚیہِ نہٕ کٕہٕنۍ فرق۔ اگر نمازس پانٛژھ ٹایم پرو، شامس وٕچھِو تُہۍ، نوجوان چھِ اژان 12 بجہِ رٲژ گرٕ۔ کانٛہہ چھا تیُتھ مُسلمان مول، أمِس نیٚچوِس پرٛژھِ ہے پتہٕ، ژےٚ اوسُکھ وُنیُک تام، وٕنکیٚنس بجے 12، 1 ہا ہیٚژٕن بجِنۍ، ژٕ کتہِ اوسُکھ میانہِ گوٚبرا؟ اوسُکھ کتہِ؟ 1 تہِ بجے، 1 ایبو تہِ چھِ یِوان گرٕ، اوسُکھ کتہِ؟ یِم آسان شراب چیٚنۍ، چرس چیٚنۍ آسان۔ کاش اَکہِ لٹہِ وَنہِ ہے مول أمِس گوٚبرس، دَپٮ۪س، اے گوٚبرا، اگر ژٕ سُلے پَہن گرٕ، خبر اَسہِ تہِ ما گژھِ پریشٲنی کم۔ اگر پریشٲنی، مٲلِس چھَنہٕ یہِ پریشٲنی کِہیٖنۍ، گوٚبُر آو اورٕ ژیٖرۍ، مول نہٕ أمِس ٹٮ۪نشن ہٮ۪وان کینٛہہ، دَپان، خبر یہِ نیٚچوٗ ما لایم اورٕ واپس کرٛٮ۪کھ، ژٕ کُس چھُکھ میون بنان؟ کم از کم اگر مول تیُتھ آسہِ ہے، أمۍ آسہِ ہے پننِس نیٚچوِس روب تھوٚومُت، روب تھاوِ ہے پننِس گوٚبرس، دَپہِ ہے، سُلے آس گرٕ یِوان، ہو سکتا ہے یہِ ما لگہِ، یہِ لگہِ نہٕ یِمن بُرٕ کامٮ۪ن کُن۔ اکھ دپان، بہٕ چھُس شراب انٲنی یوت، چٮ۪وان چھُس نہٕ کینٛہہ۔ یہِ دپان، بہٕ چھُس شراب انان دُکان پٮ۪ٹھ، چٮ۪وان چھُس 12 بجہِ رٲژ، مےٚ ییٚمۍ دیُت گۄناہ چھِ تٔمۍ سٕے۔ بیٛاکھ دپان، ہے، مےٚ دیُت فلٲنۍ پونٛسہٕ، گۄناہ چھِ تٔمۍ سٕے، مےٚ چیوٚو، میٲنۍ گۄناہ کھسن تٔمۍ سٕے۔ بیٛاکھ دپان، مےٚ ہسا بنوو، مےٚ کھٔتۍ نہٕ گۄناہ۔ لیکن جہاں سے یہ شراب شروع ہوتا ہے، ییٚتہِ پٮ۪ٹھ یہِ شروع چھُ گژھان بنُن، اور ییٚمِس ییٚمِس اَمِچ پتہ چھِ لگان، جیسے کہ کانٛہہ چھِ شراب چٮ۪وان، اَسہِ منٛز چھِ کانٛہہ شراب چٮ۪وان، نعوذ باللہ، چٮ۪وان تہِ ما آسہِ کانٛہہ، خۄداے بچٲیِن۔ اگر چٮ۪وان چھِ کانٛہہ، مہربٲنی کٔرِتھ، یہِ چھُ موٚکُر چیٖز، اَتھ خٲطرٕ گژھِ دوٗر روزُن حظ۔ اگر کانٛہہ شراب چھِ چٮ۪وان، سُہ دَپان، مےٚ ہسا دِتۍ ہُمۍ پونٛسہٕ، گۄناہ کھٔتۍ تٔمِس۔ یُس اَتھ خٲطرٕ پونٛسہٕ چھُنہ دِوان، اَتھ شرابَس خٲطرٕ، یُس اَتھ شرابَس خٲطرٕ پونٛسہٕ چھِ دِوان، زانُن گژھِ سُہ تہِ گوٚو اَتھ منٛز گۄنہگار۔ ییٚمۍ شراب اوٚن، ییٚمۍ دُکاندارَن اوٚن، زانُن گژھِ سُہ تہِ گوٚو اَتھ منٛز گۄنہگار۔ ییٚمۍ ہسا چیوٚو، سُہ تہِ گوٚو اَتھ منٛز گۄنہگار۔ ییٚمہِ کمپنی پٮ۪ٹھ بنیو، سُہ تہِ گوٚو اَتھ منٛز گۄنہگار۔ یعنی کہِ أکِس شراب بوتلہِ منٛز چھِ کم از کم 50 نفر گۄنہگار گژھان۔ چھِ حظ گژھان؟ ییٚلہِ وۄنۍ باقین تہِ چھِ پتہ لگان، أمِس ٲسۍ دوس ژور منٛزٕ پتہٕ، أمۍ چیوٚو یِمن منٛز شراب۔ ییٚلہِ أمۍ یِمن منٛز شراب چیوٚو، دوسو ژورو نیوٗ ہوا۔ دوٚپُکھ، أسۍ تہِ چٮ۪مو، أسۍ تہِ وٕچھو، یہِ کیٛاہ چھِ۔ چھِ حظ کِنہٕ نہ؟ کم از کم اگر مول أمِس نصیحت کرِ ہے، حتیٰ کہِ اَکہِ لٹہِ وۄتھِ نیٚچوٗ واپس، دۄیہِ لٹہِ، ترٛیٚیِمہِ لٹہِ گژھِ نیٚچوِس پانے شرم۔ پانے گژھِ أمِس نیٚچوِس شرم۔ أسۍ چھِ دپان، اگر سون مُسلمان قوم اَکہِ لٹہِ سُدھرِ ہے نا، واللہ آسہِ ہے اَسہِ آزٲدی آمٕژ۔ اَسہِ کیٛازِ آسہِ ہے نہٕ آزٲدی آمٕژ آز تام؟ ییٚلہِ پَنُن مُسلمان قومٕے اَسہِ سیوٚد اوس نہٕ کِہیٖنۍ، اَسہِ کُس آزٲدی یی؟ آز وٕچھتو سون بیٚنہِ بٲے مٲلِس ماجہِ چھِ واپس وۄتھان، چھِ حظ؟ یہاں تک کہ قرآنس منٛز چھُ آمُت، "وبالوالدین احسانا"، پننِس مٲلِس ماجہِ کٔرِو کم از کم احترام۔ چھِ حظ؟ اگر صُبحٲے چھِ فجرُک ٹایم چھِ گژھان، اگر کاش اکھ مول وۄتھِ ہے أمِس نیٚچوِس دَپٮ۪س، "میانہِ گوٚبرا، مےٚ ہا پولمَکھ ژٕ آز تام، ژٕ وۄتھ تہٕ تھوٚد، ژٕ پَر تہٕ اکھ نماز سجدٕ۔ بہٕ وٕچھِ ہا سُہ نیٚچوٗ کَتہِ کَرِ ہے أمِس واپَس اعتراض۔ کَرِ ہے نہٕ اعتراض أمِس؟ واللہ اگر اعتراض کَرٮ۪س، حتیٰ کہِ أکِس دۄن، دۄن دۄہَن کَرٮ۪س اعتراض۔ اگر مٲلۍ سُنٛد ڈر آسہِ تہٕ اَکہِ چپاتہِ وۄتھِ صُبحٲے مسجد منٛز روزِ۔ واللہ روزِ اَکے چپاتہِ۔ یِم نیٚچوٗ، یہِ نوجوان، آز وٕچھِو تُہۍ، اَسہِ چھِ پَنٕنۍ غلطی پانَس کھسان۔ ییٚلہِ اَسہِ پَنٕنۍ شُرۍ پانَے نَکھَس کھٲلۍ نا، ییٚلہِ اَسہِ پنٛنِس شُرِس دِتۍ نا شراب چٮ۪نہٕ خٲطرٕ پونٛسہٕ، ییٚلہِ اَسہِ پنٛنٮ۪ن شُرٮ۪ن دِتۍ نا چرس چٮ۪نہٕ خٲطرٕ پونٛسہٕ، یعنی کہِ ییٚلہِ أسۍ پانَے ماز چھِنا ژَٹان مَژھَن اور تِمنٕے پونٛسہٕ چھِ دِوان شُرٮ۪ن، دَپان چھِکھ، "تُہۍ چیٚیِو شراب، تُہۍ چیٚیِو یِمَن پونٛسَن چرس۔" ییٚلہِ یِم چرس چھِ چٮ۪وان اور اَمہِ پَتہٕ چھِ یِم اَتھ نشہٕ کِس حالتَس منٛز غلط کامہِ تہِ کران۔ یِم چھِنہٕ خٲلی اَکٲے غلط کٲم کران کینٛہہ، اگر چاہَن تہِ گٔیے اَکھ گۄناہ، مگر یِم چھِ ساس ساس گۄناہ کران اَتھ چرسَس درمیان۔ یِم چھِ ساس ساس گۄناہ کران۔ وٕچھن کٲنٛسہِ ماجہِ بیٚنہِ، أمِس پٮ۪ٹھ تہِ غلط نظر۔ وٕچھن کٲنٛسہِ کورِ، أمِس پٮ۪ٹھ تہِ غلط نظر۔ موج آسہِ پکان، أمِس پٮ۪ٹھ تہِ غلط نظر۔ یُس تہِ پکان آسہِ، ہر کٲنٛسہِ پٮ۪ٹھ غلط نظر پٮ۪وان أمِس۔ أمِس ما چھِ أچھن منٛز برداش آسان؟ أمِس ما چھِ أچھن منٛز لحاظ آسان اَمہِ ساتہٕ؟ أمِس چھُنا چرس آسان چوٚمُت؟ أمِس چھُنا نشہٕ آسان کوٚرمُت؟ یِم گۄناہ کٔمِس کھسان؟ یہِ چھُنا مٲلِس کھسان۔ اگر یہِ مول أمِس کاش نصیحت کرِ ہے اَکہِ لٹہِ دۄیہِ لٹہِ، ہو سکتا ہے یہِ ما سُدھرِ ہے۔ سُدھرِ ہے نا؟ سُدھرنُک اوس چانس، کیٛازِ اوس نہٕ؟ مگر أسۍ چھِنہٕ پانے یژھان دُنیاہُک یہِ مُسلمان قوم سُدھرِ۔ کاش تیُتھ کانٛہہ مُسلمانا روزِ ہے یَتھ دُنیاہَس منٛز۔ ہَتہٕ منٛز چھِ اَکھ یُس زَن سیوٚد چھُ پَکان، یُس زَن سیوٚد نٮ۪ماز چھُ پَران، ہَتہٕ منٛز چھِ اَکھ یِوان لَبنہٕ اَسہِ۔ بہرحال مےٚ وَنے وَبِالْوَالِدَيْنِ إِحْسَانًا۔ پنٛنِس مٲلِس ماجہِ کٔرِو کم از کم احترام حظ، پنٛنِس مٲلِس ماجہِ سۭتۍ کٔرِو رُت سلوٗک۔ کیٛازِ کہِ اگر تُہۍ کٔرِو آز پنٛنِس مٲلِس ماجہِ سۭتۍ رُت سلوٗک، خبر تۄہہِ سۭتۍ تہِ ما کَرَن پگاہ پَنٕنۍ شُرۍ رُت سلوٗک۔ تُہۍ کٔرِو آز پنٛنِس مٲلِس ماجہِ سۭتۍ بُرٕ سلوٗک، پگاہ تُہٕنٛدۍ شُرۍ کَرَن تۄہہِ سۭتۍ بُرٕ سلوٗک۔ چھِ حظ ٹھیٖک؟ یاد چھِنہٕ نوجوان وٕچھِو آز مٲلِس ماجہِ چھِ واپس وۄتھان۔ یہِ چھِنہٕ تِم دۄہ کران یاد کِہیٖنۍ، یُتھُے ماجہِ 9 رٮ۪تن شِکمس منٛز للوو، 9 رٮ۪تن للوو شِکمس منٛز۔ ماجہِ کم درد پیٚیہِ أمۍ سٕنٛدِ خٲطرٕ، کم دگہٕ پیٚیہِ تُلنہِ، کم کم مُصیبت آیہِ أمۍ سٕنٛدِ ماجہِ، سُہ زانہِ تٔمۍ سٕنٛز موجی۔ آز چھِ دپان سون نوجوان، بہٕ اوسُس نا آلریڈی بوٚڑ گوٚمُت، بہٕ اوسُس نا پانے یوٗتاہ ووتمُت۔ واللہ تِم ماجہِ مےٚ وٕچھمَژ بیٚچھان، پانٛژَن پانٛژَن گوٚبرَن ہٕنٛز ماجہِ وٕچھمَژ مےٚ بیٚچھان، شٮ۪ن شٮ۪ن گوٚبرَن ہٕنٛز ماجہِ وٕچھمَژ مےٚ بیٚچھان۔ دٔلیٖل کیٛاہ؟ ماجرا کیٛاہ؟ وجہ چھُ یِہوٚے، سون مُسلمان قوم چھُنہٕ سیوٚد گژھان کینٛہہ۔ کاش اَکہِ لَٹہِ وۄتھِ ہے کانٛہہ مُسلمان پنٛنِس مٲلِس ماجہِ کَرِ ہے خدمت۔ أمۍ مُسلمان، أمۍ ماجہِ اوس نہٕ ژٕ برابر 9 رٮ۪تَن شِکمَس منٛز لَلومُت۔ اَکہِ سایڈٕ اوسُس پِشاب کَران بِستَرَس پٮ۪ٹھ، بیٚکہِ سایڈٕ ٲسٕے پھِروان۔ بیٚکہِ سایڈٕ اوسُس پِشاب کَران، سیٖنَس پٮ۪ٹھ ٲسٕے ساوان۔ ییٚلہِ سیٖنَس پٮ۪ٹھ تہِ اوسُس پِشاب کَران، ہوٚتِس پٮ۪ٹھ ٲسٕے ژَوان پانَس چٲنِس پِشابَس پٮ۪ٹھ شۄنٛگان۔ کاش ژٕ اَکھ وقت کٔرۍ زِ یاد۔ چون مول ٲس صُبحٲے 8 بَجہِ نیران، شام تام اوس نہٕ گَرٕ آسان کینٛہہ، نَکھَن ہُنٛد ماز اوس نہٕ بِچٲرِس آسان کُنے، نَکھَن ہُنٛد ماز تہِ اوسُس آسان ژھیوٚنمُت، مٕسلہٕ تام اوسُس آسان ووٚتھمُت۔ کیٛازِ؟ مےٚ چھُنہ گَرِ لۄکُٹ نیٚچوٗ، سُہ آسان فاقَے۔ مےٚ اگر فاقہٕ لَگہِ، تَمیُک چھُ سہل، مگر میٛٲنِس نیٚچوِس گژھِ نہٕ فاقہٕ لَگُن۔ میٛٲنِس گوٚبرَس گژھِ نہٕ فاقہٕ لَگُن۔ سون مُسلمان قوم چھُنہ سیوٚد۔ اگر یِم سیوٚد پَکہٕ ہن، واللہ چھُسو بہٕ ہاوان، قسم چھُس بہٕ ہاوان، خۄدا سُنٛد قسم چھُس بہٕ ہاوان، کینٛژھن رٮ۪تن منٛز گژھِ اَسہِ آزٲدی، اگر مُسلمان قوم سورُے سُدھرِ۔ یہِ کُس بٔڑ کتھ چھِ آزٲدی اَنٕنۍ؟ یہِ کُس بٔڑ کتھ چھِ دیٖنِ اسلام یتھ کشمیٖرس منٛز پھٔہلاوُن؟ بعض اوقات وٕچھِو تُہۍ، ہیٚنٛدٮ۪ن نِش چھِ بیٚہوان مُسلمان، ہیٚنٛدٮ۪ن ہٕنٛز صلٲحیت چھِ رٹان، مُسلمانن ہٕنٛز صلٲحیت چھِنہٕ رٹان کینٛہہ۔ کاش تیُتھ چھا کانٛہہ یُس شام پتہٕ مولوی صٲبس نِش بیٚہہِ، مولوی صٲب، اَسہِ ؤنِو حظ حدیٖث زٕ۔ ہوٚتٮ۪تھ چھِ دُکان پینٛجہِ پٮ۪ٹھ چھِ ٹایم بیٚہنہٕ خٲطرٕ، دُکانَس پٮ۪ٹھ چھِ ٹایم بیٚہنہٕ خٲطرٕ، مگر مولوی صٲبَس اگر شام پَتہٕ ییٚتہِ مولوی صٲب پَرنایہِ، کانٛہہ حرج اوس نہٕ، مولوی صٲب تہِ حالانکہِ ییٚتہِ چھِ پَرناوان مولوی صٲب حظ۔ پَتہٕ کُس فرق پیٚیہِ ہے اگر کنٹِنیوٗ پَرِ ہے نا، ہر کانٛہہ جوان پَرِ ہے نا اَکٕے اَکٕے لاین، واللہ چھُس بہٕ ہاوان، واللہ چھُس ہاوان، سُہ گژھِ ہے نٮ۪مازِ منٛز خبردار۔ اگر ییٚتٮ۪تھ تُلو نا کانٛہہ تہِ تھوٚد، پَتہٕ دَپو شکلہِ منٛز بوزان، واللہ اگر سیوٚد آسہِ نہٕ کٲنٛسہِ یاد۔ سیوٚد نیران نہٕ کٲنٛسہِ یاد کینٛہہ۔ وجہ کیٛاہ؟ ییٚلہِ نہٕ اَسہِ پانَس آز اگر سکوٗل آسہِ نا گژھُن، 10 دۄہ برونٛٹھٕے چھِ نیٚچوِس دَپان، سکوٗلَس چھِ نا فلٲنۍ دۄہ ایٚگزام، اَتھ تھٲیزِ تیٲری کٔرِتھ۔ کاش اَکہِ لَٹہِ دَپٮ۪س موج، آز ہا گٔژھۍ زِ قرآنَس ایٚگزام دِنہِ، مولوی صٲبَس نِش ہا گٔژھۍ زِ، تَلہ ژٕ وٕچھ یِم قٲیدٕ چھِ یا ٹھیٖک گٔمٕتۍ، اَتھ چھِ یِم حرف چھِ یا ٹھیٖک نیران، یہِ قرآن چھِ یا سیوٚد گوٚمُت۔ اَتھ خٲطرٕ چھِنہٕ تیارٕے مول موج۔ مول موج خٲلی یَتھ خٲطرٕ تیار، مول موج خٲلی وَنان أمِس پنٛنِس جوانَس، سکوٗل گژھ، فلٲنۍ ٹایمہٕ چھی فلٲنۍ جایہِ گژھُن ٹیوٗشَنَس، فِستٲنۍ ٹایمہٕ چھی گژھُن فلٲنۍ جایہِ ٹیوٗشَنَس۔ اَتھ خٲطرٕ مول موج تیار، 50-50 ساس رۄپیہِ لاگنہٕ خٲطرٕ مول موج تیار سکوٗلَس خٲطرٕ۔ اگر وَنوکھ نہ خٲلی 10 رۄپیہِ چھِ مسجد خٲطرٕ دِنۍ، 10 رۄپیہِ چھِنہٕ دِنہٕ خٲطرٕ تیار کینٛہہ۔ اگر وَنوکھ نہ غریٖبَس چھِ 10 رۄپیہِ دِنۍ، 10 رۄپیہِ دِنہٕ خٲطرٕ چھِنہٕ تیار کینٛہہ۔ اگر وَنوکھ نہ صدقہٕ چھُ دیُن، صدقہٕ دِنہٕ خٲطرٕ چھِنہٕ تیار کینٛہہ۔ زکوٰۃ دِنہٕ خٲطرٕ چھِنہٕ سٲنۍ مُسلمان تیار کینٛہہ۔ اگر وَنوکھ نہ فلٲنۍ جایہِ چھِ غلط کامہِ 10,000 لاگٕنۍ، 10,000 چھِ لاگان، لَچھ چھِ لاگان۔ اگر وَنوکھ نہ فلٲنۍ جایہِ چھِ رِشوت دِنۍ فلٲنۍ ؤکیٖلَس، تَتھ خٲطرٕ چھِ 10-10 لَچھ اُڑاوان۔ مگر کاش أکِس غریٖبَس کَرہَن کُنہِ ساتہٕ مدد۔ کٲنٛسہِ غریٖبَس وٕچھوا تۄہہِ کانٛہہ آز تام مدد کران، تیُتھ کانٛہہ مدد ییٚمِس زَن تِژھ سۄ حالت ٲس تہٕ واریاہَن جایَن چھِ تِم غریٖب، واریاہ چھِ تِم غریٖب یِمَن زَن گَرِ چھُنہٕ سہارٕ کِہیٖنۍ، سہارٕ چھِنہٕ غریٖبَن۔ واللہ تِم غریٖب مےٚ وٕچھمٕتۍ پنٛنیو أچھو، یِمَن زَن شامَس چھِنہٕ بَتہٕ پوران کِہیٖنۍ، بَتہٕ چھِنہٕ پوران کِہیٖنۍ۔ شامَس وٕچھِو تُہۍ اَکھ نوجوان سون، خۄداے سُنٛد قسم، کم از کم کِہیٖنۍ نہٕ کِہیٖنۍ 100-150 رۄپیہِ اُڑاوان۔ سِگریٹ چٮ۪وان 200۔ چھِ حظ چٮ۪وان؟ اگر یہِ سِگریٹ چھِ 200، کاش 50-50 رۄپیہِ تھاوِ ہے موٗجوٗد، پَتہٕ دِیہِ ہے أمِس غریٖبَس۔ کانٛہہ حرج گژھِ ہے؟ کانٛہہ حرج گژھِ ہے؟ اَسہِ پیٚیہِ نہٕ کٕہٕنۍ فرق واللہ، اگر أسۍ غریٖبَن کَرو مدد، أسۍ دارالعلوم کٮ۪ن بَچَن کَرو مدد، أسۍ دارالعلومَس کَرو مدد، اَسہِ کُس فرق پیٚیہِ؟ بہرحال، اللہ تعالیٰ دِیِن زیادٕ بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ آمین۔ بیٚیہِ اللہ تبارک و تعالیٰ کٔرِن سارنٕے پنٛنٮ۪ن مقصدن منٛز کامیاب۔ صلى الله عليك يا